الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد. محترم حاضرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ سون یہِ کورس آو عربی سیکھیں قرآن سمجھیں آسان طریقے سے۔ ییٚمہِ سبقُک چھُ اَسہِ بٔہمہِ سبقُک دوٚیِم حصہٕ، دوٚیِم پارٹ، بٔہمہِ سبقُک دوٚیِم حصہٕ۔ آز گژھِ اَسہِ یَتھ تام، یَتھ بٔہمہِ سبقہٕ کِس اختتامس تام چھِ أسۍ 144 نٔے الفاظ ہیٚچھان، تِہُنٛد مطلب معنی ہیٚچھان، یِم قرآنِ پاکس منٛز 31,638 لٹہِ استعمال چھِ گٔمٕتۍ۔ 31,638 لٹہِ استعمال چھِ گٔمٕتۍ۔ یِتھ پٲٹھۍ چھِ الفاظن ہُنٛد اکھ بوٚڑ ذخیرٕ أسۍ تِہُنٛد مطلب معنی ہیٚچھان، ییٚمہِ کہِ ذٔریعہٕ اَسہِ قرآنِ پاک سمجھُن آسان چھُ گژھان۔ تہٕ آز چھُ اَسہِ پَرُن، گرامرَس منٛز چھِ أسۍ پَران، أسۍ ٲسۍ پَران پٔتمِس سبقَس منٛز پَریو اَسہِ کٔہمِس سبقَس منٛز فعلِ مضارع۔ کیٛاہ پَریو؟ فعل مضارع۔ فعلِ مضارعس منٛز چھِ زٕ چیٖز تھاوان مُراد أسۍ نِوان۔ اَکھ چھُ آسان پرٛیزنٹ، بیٚیہِ چھُ آسان فیوٗچر۔ اَتھ منٛز پَرے اَسہِ کینٛہہ صیغہٕ، کینٛہہ وٲرب پَرے اَسہِ۔ اَکھ پَریو اَسہِ یفعل۔ ہاں، یہِ یفعل چھُ أسۍ بَناوان یِتھ پٲٹھۍ فعل اوس، یِتھے پٲٹھۍ چھُ یفعل، یفعلون۔ یفعل وہ کرتا ہے یا کرے گا۔ وۄنۍ پَرو أسۍ فی الحال اَکھ چیٖز، یفعل وہ کرتا ہے۔ تُہۍ ؤنِو اَمیُک معنی، بہٕ پَرٕ عربی۔ یفعل، وہ کرتا ہے۔ یفعلون، وہ سب کرتے ہیں۔ تفعل، آپ کرتے ہیں۔ تفعلون، آپ سب کرتے ہیں۔ افعل، میں کرتا ہوں۔ نفعل، ہم سب کرتے ہیں۔ یجعل، وہ بناتا ہے۔ یجعل، وہ بناتا ہے۔ یجعلون، وہ سب بناتے ہیں۔ تجعل، آپ بناتے ہیں۔ تجعلون، آپ سب بناتے ہیں۔ اجعل، میں بناتا ہوں۔ نجعل۔ ہم سب بناتے ہیں۔ فتح، اس نے کھولا۔ یفتح، وہ کھولتا ہے۔ یفتحون، وہ سب کھولتے ہیں۔ یفتح، وہ کھولتا ہے۔ یفتحون، وہ سب۔ کھولتے ہیں۔ تفتح، آپ کھولتے ہیں۔ تفتحون، آپ سب کھولتے ہیں۔ افتح، میں کھولتا ہوں۔ نفتح، ہم سب کھولتے ہیں۔ یہِ پَریو اَسہِ پَتھ کُن، ٹھیٖک چھا؟ آز پَریو أسۍ، آز چھُ اَسہِ ہیٚچھُن وزن، باب، چیپٹر۔ اکھ چیپٹر اکھ چھُ بنان، اکھ باب اکھ چھُ بنان، اکھ ٹیبل اکھ چھُ بنان۔ ہاں؟ سُہ تھاوو أسۍ یاد، سُہ چھُ آز ہیٚچھُن وزن، تَتھ چھِ وَنان وزن، باب۔ اَسہِ پَریو پَتھ کُن فعل، ٹھیٖک چھا؟ فعل گوٚو اس نے کیا۔ أتھۍ بنایو أسۍ پَتہٕ یورٕ علامتِ مضارع چھُ شروٗعس منٛز لگاوُن یفعل۔ ٹھیٖک چھا؟ یہِ پَریو۔ اَصٕل سون وزن چھُ کہِ یہِ فعل۔ أتھۍ پٮ۪ٹھ وٕچھو أسۍ، أتھۍ پٮ۪ٹھ پرکھو أسۍ، ییٚمہِ ساتہٕ تہِ اَسہِ قرآنِ پاکس منٛز کانٛہہ وٲرب یِیہِ، کانٛہہ فعل یِیہِ، اَسہِ چھُ سُہ وٕچھُن، ییٚتھۍ پٮ۪ٹھٕے وٕچھُن۔ یَتھ چھِ أسۍ وَنان وزن۔ یَتھ چھِ أسۍ، یہِ چھُ اَسہِ نِش اَکھ پیمان اَکھ۔ یہِ چھُ اَکھ اَسہِ ہتھیار اَکھ۔ ہاں، یہِ چھُ سون جڑ، یَتھ پٮ۪ٹھ أسۍ باقی وٲرب پرکھوکھ، وٕچھو کہِ عین کلمہٕ کُس چھُ، لام کلمہٕ کُس چھُ۔ یہِ چھُ یِوان فا کلمہٕ، یہِ چھُ عین کلمہٕ، یہِ چھُ لام کلمہٕ، یہِ چھُ اَسہِ یاد تھاوُن۔ یَتھ منٛز تہِ وٕچھو أسۍ، علامتِ مضارع کٔرِو تُہۍ ختم۔ علامتِ مضارع کٔرۍتو ختم۔ پَتہٕ چھُ یَتھ منٛز تہِ فا کلمہٕ، عین کلمہٕ، لام کلمہٕ۔ یِتھے پٲٹھۍ اگر أسۍ ییٚتنَس نصر تھاوو، نا صا را، نصر۔ ہاں، یَتھ تھٲیِو یَتھ پٮ۪ٹھ پوٗرٕ فوکس، ہاں، یَتھ تھٲیِو یَتھ بورڈس پٮ۪ٹھ اَصٕل پٲٹھۍ۔ نصر، نصر۔ یہِ چھُ وۄنۍ تھاوُن اَسہِ یاد، یہِ کَتہِ آو؟ نوٗن، فا، فا کلمس تل، ہاں؟ اَتھ تھاوو أسۍ اَمے یاد۔ یہِ چھُ فا کلمس تل۔ او صاد کَتہِ چھُ؟ عین کلمس تل۔ او لام کَتہِ چھُ؟ یہِ را کَتہِ چھُ؟ لام کلمہٕ۔ یِتھے پٲٹھۍ چھُ اَسہِ تھاوُن سورُے یاد۔ نصر، نصر، نصر۔ گوٚو یہِ چھُ فا کلمہٕ، یہِ چھُ عین کلمہٕ، یہِ چھُ لام کلمہٕ۔ یِتھے پٲٹھۍ کَرو أسۍ یہِ ضرب یا فتح۔ فتح۔ گۄڈٕ تھاوو فتحٕے۔ پٮ۪ٹھ تھاوو فتح، دوٚیِم تھاوو نصر۔ فتح۔ فا کلمہٕ کیٛاہ چھُ؟ فا۔ عین کلمہٕ کیٛاہ چھُ؟ ہا کلمہٕ کیٛاہ چھُ؟ لام۔ لام کلمہٕ چھُ ییٚتنَس ہا۔ یِتھے پٲٹھۍ تھاوو أسۍ نصر۔ نصر۔ فا کلمہٕ کیٛاہ چھُ؟ نوٗن۔ عین کلمہٕ کیٛاہ چھُ؟ صاد۔ لام کلمہٕ کیٛاہ چھُ؟ را۔ یہِ چھُ تۄہہِ سمجھ یِوان؟ یِتھے پٲٹھۍ تھاوو أسۍ ترٛیٚیِم، تھاوو أسۍ ضرب۔ یِم چھِنہ أسۍ پٔرمٕتۍ؟ لام کلمہٕ، فا کلمہٕ کیٛاہ چھُ؟ عین کلمہٕ کُس چھُ؟ با۔ لام کلمہٕ کُس چھُ؟ با۔ گوٚو یہِ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اَتھ۔ سمع۔ سمع معنی اس نے سنا۔ سمع۔ فا کلمہٕ کُس چھُ؟ سین۔ عین کلمس تل کُس چھُ؟ لام کلمس تل کُس چھُ؟ عین۔ ٹھیٖک چھا؟ یہِ چھُ اَسہِ تھاوُن اَصٕل یاد کہِ کُس کَتہِ نَس چھُ یِوان۔ یِتھے پٲٹھۍ چھُ فتح۔ اَتھ کیٛاہ پوٚر اَسہِ یورٕ مضارع؟ یفتح۔ یفتح۔ یُس یہِ یا چھُ، یہِ چھُ علامت مضارع، چھُنہ؟ علامت مضارع۔ یفتح۔ یہِ گوٚو فا کلمہٕ۔ یہِ کیٛاہ چھُ؟ تا کیٛاہ چھُ یِوان؟ عین کلمہٕ، ہاں؟ یہِ چھُ عین کلمہٕ۔ فتح، یفتح۔ اور یُس مضارع چھُ، مضارع چھُ آسان یِم، چاہے یفتح ٲسۍتن یا تفتح ٲسۍتن یا افتح ٲسۍتن یا نفتح ٲسۍتن، یِمن ژۄنوٕنی چھُ یِوان ٲخرس پٮ۪ٹھ پیش۔ چھُنہ؟ نفتح، یفتح، یجعل، تجعل، اجعل، نجعل۔ ٲخرس پٮ۪ٹھ چھِ وٕچھان أسۍ سارنٕے پیش۔ البتہ یتھ چھُ اَسہِ وٕچھُن، یُس یہِ کُس عین کلمہٕ چھُ، عین کلمہٕ چھُ چینج گژھان۔ فا کلمہٕ تہِ چھُنہٕ چینج گژھان تیُتھ پٲٹھۍ کینٛہہ۔ کیٛازِ فا چھُ، یتھ چھُ جزم یِوان مضارعس منٛز، یہِ یی ہیٚرِ پٮ۪ٹھ بۄن تام جزم سارنٕے۔ اتھ منٛز چھِنہٕ چینجِنگ گژھان کینٛہہ۔ چینجِنگ کتہِ نَس چھِ گژھان؟ عین کلمس منٛز چھِ چینجِنگ گژھان۔ یُس عین کلمہٕ چھُ، یہِ عین کلمہٕ، ییٚتہِ نَس چھِ چینجِنگ گژھان۔ تُہۍ وٕچھِو، کتھ منٛز چھِ چینجِنگ گژھان؟ حرکاتن منٛز۔ زبر، زیر، پیش کو حرکات کہتے ہیں۔ یا آسہِ زبر آسہِ، یا آسہِ زیر عین کلمس پٮ۪ٹھ، یا آسہِ پیش عین کلمس پٮ۪ٹھ۔ ٹھیٖک چھا؟ گوٚو فتح یفتح۔ أتھۍ وزنس پٮ۪ٹھ یی اَسہِ قرآنِ پاکس منٛز کانٛہہ ورب، کانٛہہ فعل یی، سُہ آسہِ أتھۍ وزنس، فتح یفتح۔ تتہِ نَس وَنو بہٕ تۄہہِ، اَتھ بنٲیِو، اگر اَتہِ نَس چھُ فتح، تُہۍ بنٲیِو اَتھ مضارع، تُہۍ بنٲیِو یفتح۔ ٹھیٖک چھا؟ یِتھے پٲٹھۍ وَنہٕ بہٕ تَتہِ نَس تۄہہِ، تُہۍ بنٲیِو، تَتہِ آسہِ نصر۔ ہاں؟ نصر ینصر۔ اَتھ چھُ یِوان عین کلمس پٮ۪ٹھ کیٛاہ چھُ؟ ینصر۔ گۄڈٕنیُک یِن پننہِ آیہِ، ہاں؟ ینصر، ینصر، ینصر۔ عین کلمس پٮ۪ٹھ کیٛاہ آو؟ پیش۔ گۄڈٕ کیٛاہ اوس؟ یفتح، فتح یفتح۔ یہِ چھُ اکھ باب بنان۔ یہِ تہٕ یہِ۔ یہِ چھُ اکھ باب بنان۔ ٹھیٖک چھا؟ تہٕ یہِ چھُ دوٚیِم باب بنان۔ نصر ینصر، نصر ینصر۔ خلق یخلق۔ أتھۍ پٮ۪ٹھ یِن اَسہِ باقی۔ یِتھے پٲٹھۍ خلق یخلق، ٹھیٖک چھا؟ باقی تہِ یِن أتھۍ پٮ۪ٹھ۔ یخلق، یتھ نَس عین کلمس پٮ۪ٹھ مضارعس پٮ۪ٹھ آسہِ پیش۔ ٹھیٖک چھا؟ یخلق۔ یِتھے پٲٹھۍ ضرب یضرب۔ تۄہہِ چھُنا پٔتمہِ پرٛیکٹِس کٔرمٕژ، اَمہِ موٗجوٗب چھُ تۄہہِ جلدی کھسان یہِ۔ یضرب، یض۔ عین کلمس پٮ۪ٹھ کیٛاہ چھُ؟ یضرب۔ گوٚو، ییٚتٮ۪س بنے یِم ترٛےٚ۔ یہِ بنیو اکھ باب، یہِ بنیو بیٛاکھ باب، یہِ بنیو ترٛےٚ باب۔ گٔے یِم ترٛےٚ باب، بنے نا ترٛےٚ باب اَتھ؟ ترٛےٚ وزن بنے اَسہِ نِش۔ ہاں؟ ترٛےٚ وزن، ترٛےٚ باب بنے۔ ییٚتھۍ پٮ۪ٹھ یِن اَسہِ قرآنِ پاکس منٛز باقی حرف۔ تَتہِ نِش اَسہِ خٲلی وَنُن، بہٕ وَنہٕ یہِ کَمہِ بابہٕ سۭتۍ چھُ، یہِ چھا فتح یفتح سۭتۍ، کِنہٕ یہِ چھُ نصر ینصر سۭتۍ، کِنہٕ یہِ چھُ ضرب یضرب سۭتۍ۔ تۄہہِ چھُ تَتہِ پہچانُن۔ ییٚلہِ تۄہہِ اکھ پہچٲنِو، پتہٕ ہیٚکِو تُہۍ پوٗرٕ تَتھ گردان کٔرِتھ، ٹیبل بنٲیِتھ۔ ٹھیٖک چھا؟ ییٚتنَس کیٛاہ چھُ؟ ضرب یضرب۔ وۄنۍ آو ییٚتنَس زبر تہِ آو، پیش تہِ آو۔ وۄنۍ کیٛاہ کَرو؟ ژوٗرِم چھُ بَناوُن۔ تَتھ آو یورَے زیر۔ عین کلمس پٮ۪ٹھ آیہِ نا گۄڈَے زیر۔ گوٚو، یہِ گوٚو چینج۔ ییٚلہِ ییٚتہِ وٕچھ اَسہِ پیٚٹھِم یورٕکۍ ترٛےٚ، تَتہِ اوس سارنٕے پٮ۪ٹھ اَسہِ ماضیَس منٛز زبر۔ مگر ییٚلہِ وۄنۍ یورَے آو زیر، یورٕ ییٖتن زبر تیٚلہِ، تیٚلہِ چھُنہٕ پرواے کینٛہہ۔ گوٚو بنیو ژوٗرِم باب۔ سمع یسمع، یسمع۔ گوٚو سمع یسمع، اتھ آو بیٚیہِ فتح یفتح سۭتۍ۔ مگر ماضی کیٛاہ چھُ اَمیُک؟ زیر۔ عین کلمس پٮ۪ٹھ چھِ زیر۔ ییٚتنَس چھِ عین کلمس پٮ۪ٹھ زبر۔ ییٚتہِ چھِ عین کلمس پٮ۪ٹھ۔ ییٚتہِ چھِ عین کلمس پٮ۪ٹھ۔ ییٚتہِ چھِ عین کلمس پٮ۪ٹھ۔ گوٚو وۄنۍ چھِ اَسہِ یاد تھاوُن یِم ژور باب آیہِ۔ یِم آیہِ اَسہِ ژور باب۔ ٹوٹل باب چھِ ییٚمہِ لحاظ ثلاثی مجرد، یُس یِم چھِنا ترٛےٚ کلمہٕ وٲلۍ، ترٛےٚ حرف وٲلۍ، اتھ منٛز چھِ شےٚ باب یِوان، شےٚ وزن چھِ یِوان، شےٚ باب ؤنۍتوس یا شےٚ وزن، شےٚ وزن چھِ یِوان۔ زٕ چھِ واریاہ کم استعمال گژھان قرآن پاکس منٛز، چھِ واریاہ کم استعمال، عربی زبان منٛز تہِ چھِ تِم کم استعمال گژھان۔ یِم ژور چھِ زیادٕ استعمال گژھان، خاص طور پر قرآن پاکس منٛز چھِ یِم ژور باب زیادٕ استعمال گژھان، یِم ژور وزن چھِ زیادٕ استعمال گژھان۔ اَمے چھِ أسۍ ہیٚچھان یِمے ژور زیادٕ۔ ٹھیٖک چھا؟ اللہ تعالیٰ دِیِن سمجھنُک توفیٖق، اور قرآن پاک دِیِن سمجھنُک توفیٖق۔ وما علینا الا البلاغ۔